القواعد الأربع تصنيف محمد بن عبد الوهاب بن سليمان التميمي رحمه الله رحمة واسعة. من كتاب هندس آخري جزس يسأسيش القاعدة الرابعة سوريم قاعدة أمروش متريد تمغي الحمد لله أدا ورأس آخري قاعدة از مقلي بإذن الله تعالى عز وجل. سكاتش القاعدة الرابعة أن مشركي زماننا أغلظ شركا من الأولين. أصلج لفظ أصلني مشركون مشركون مغرد شوية أرضو بيتي أن كم كي وجه بيوهي منصوب مشركين مشرك اور المشركين جاسن اش جمع مذكر سالم اثيل مضاف الي يعني possessive form اس سيت تدن چ نون گسن ڈیلیٹ حذف یعنی زن چی مشرکی ان مشرکین زماننا مشرکین اس نون کا حذف بنو مشرکی زماننا یعنی سانی زمانک مشرکین یہ موجود دور سندر یہ اچھی کنٹمپریری چھ ہم اثر چھ موجود دور مز شرک کرنے والے مسلمان لاوت اغلظ شرکا تم چیز زیادہ گلیز شرک سندر ایز کمپیئر ٹو من الاولین گڑنی کیو مد مقابل یعنی عتبة شيبة ربيعة أمية ابن خلف وغيره من المشركين ونش شيخ محمد بن عبد الوهاب ونكي يمن مشركو كوت زيادة مشرك وشابكم غليظ يعني أغلى أزك مشرك لا إله إلا الله كتبوش يمجاد أغلى تكيازي لأن الأولين يشركون في الرخاء ويخلصون في الشدة يمشركين في زمان أولى صدر سبق زمان صدر در وقت النبي الكريم صلى الله عليه وآله وسلم تمس الله تعالى سوج شرك قرن قرن في الرخاء يعني ساتم نرمية درجة حسن نارمل سيمة درجة حسن خوش مطلب خوشی چی امہ ساتھ تم یڑ شرک کر مطلب ونکس ٹھیک ٹھاک زندگی چلن تہذ امہ پہ دس کاربار مزہ یت زیادہ پہ خریداری بڑی پریشانی مجھ کہین سوری چل نارمل نظ ایکسٹری گوس بیا تجارت کھولو اس تم لاتس مناتس عزا حبا حبل وغیرہ او غیرها من الاوثان تمن اس تم کیا کر دعا کر سجد کر نظر و نیاز کرن اور ویخلصون فی الشدہ مگر یہ کیا ہوتا ہے پریشانی تھی بندے سختی سہولت اس میں ربس سہولت اس میں شرک کرن ٹھیک ٹھاک مگر یہ تو مصیبت اس میں پھسن شدت اس میں پھسن تم کیا کریں مخلصین تم اس رب سیوت سب رب سیوت بچائے اکرمہ بن ابی جہل رضی اللہ تعالی عنہ في السنة الثامنة من الهجرة هجرة كيس أوش بسوريا سندر لما فتحت مكة إن إمساد مكة شريم كيف كرنا فتح فيقمر الكريم صلى الله عليه وعلى آله وسلم إمساد مدينة شريف فتن مكة شريف آي سدي كم كتر كم شر كرني كتر مكة المكرمة ورمزاد مكة قريش وشنا دبك سبحان الله پیغمبر محمد صلی اللہ علیہ وسلم چھو حالت تمہیں پیغمبر زانن تمہیں کین تمہیں محمد چھو صلی اللہ علیہ وسلم پنین افراد انصارو مہاجرین انصارو اوس انصارو خزرج یہ مز خاندان ہے چھو پاکن بڑس تعداد زندر اور یہ کیسا کہہ رہا ایسی ملیا میٹ مگر رسول اللہ صلی اللہ علیہ وسلم کیا کر منادی کہ من دخل فی بیت ابی سفیان
فهو مؤمن، يعني فله أمن، فهو مأمون. مأمون يعني ده مش أمن. ومن دخل في المسجد الحرام فهو مأمون. يعني رسول الله صلى الله عليه وسلم ولا تثريب عليكم اليوم أنتم الطلقاء. أصل ذلك عندي بدلة. لا تثريب عليكم اليوم أصل ذلك عندي بدلة. أنتم الطلقاء تاو يلتاون فريكر. وكي أشخاص شيء تتبوزوز إكرمة. قال رسول الله صلى الله عليه وسلم من وجد العكرمة فاقتلوه. إن وجدتم العكرمة فاقتلوه. إكرمة يتنجب شو سيكرم قتل كرم. تمشون موافي. ففر عكرمة. إكرمة يأكل سوى تتصول برا الوقت شام چوات ووتا يمن چوات ووتا شام شو نار تسمز يوان تم ويتي اور يمن چوان سو تسمز مخ پیٹر على كلال اگر سو درن ایریاز کنی سو گو يمن چواتي سو گو تاتي ناوی کات کت سمندری ناوی ناوی اندر کی پریشنی پاری کمیش پریشنی اتھا تم تنا موج امواج حسن اوڑی اوڑ ٹائڈس گئی پاد سمندر سندر یم ایتیس نا سری باقی افراد بھی اتنائی اندر دب گئے ادعو اللہ مخلصی ادعو اللہ مخلصی خالص مجھو کمیس هو الذی ینجیکم پی البحر سوی رب بچائی و دے کم نش نم سمندر نش ایچی کم منن تم تجھے بولنے مشرکی مگر مجھے شدم شدت تسمز کی رکھا واس میں تمہیں نرمی مز سہول تسمز کی پریشنی مز چکی ایک رمو تجھے ایت مزی ایمیل بوزنا کہ یم چوانن ادعو اللہ ولا تدو غیرہ اللہ تعالیٰ سیوت منگزو تبی سنائی منگزو نا لنہ هو الذی ینجیکم من حد البحر سوی بچائیو تے کم نیش فتفکر اکرم ہونا اکرم آسلو چاہتا تو نہیں پانا الَّذِي يُنجِينَا فِي الْبَحْرِ هُوَ الَّذِي يُنجِينَا فِي الْبَرْ دبن اسے سمندر سے بچائی سوی بچائی کوئی کی پیٹھتی وَلِمَادَا مُشْرِكُ بِاللَّهِ اس کے اشتر شرک پر بس حالا یہ چیز نائی خطب چی کم زیان چو خطب نائی تب ساتھ اسے مشرک مگر نائی اندر گئی امواج پر اتمس گئی ٹائڈس پر سمندر سن اور ونن بلچ پانوائی نائی مطلب ہے صرف منزل وائی اللہ تعالیٰ سے ونن بلچ پانوائی دوچن کھوڑ اکرمان دوب دبنے یم چوانے اللہ ینجینا من البحر اللہ تعالیٰ بچائیس کہتے ہیں یعنی اللہ ینجینا فی البحر سمندر اسمس بچائیسی اللہ تعالیٰ ام سوچ دبن اللذی ینجینا فی البحر هو اللذی ینجینا فی البر فقان محمد صلی اللہ علیہ وسلم یقول حقا دب انت لئے محمد پوزوس ونن صلی اللہ علیہ وسلم ایسے تبیسی دشمنی مولی میں مول دیکھو تپالی بویس وی پانو چوز میں جس سالنا سپیٹ ایت پیٹ کی بیشی محمد صلی اللہ علیہ وسلم بڑ دشمنی پر رجع اکرم واپس آو اکرم رضی اللہ تعالی علم اور یوڑا خانداری انتی بچر دوان تبیس سمکن کدر ایک اچھو ست دب اسے نبی پاک صلی اللہ علیہ وسلم موفی فرجع الى مكه وامن وشهد قال اشهد ان لا اله الا الله وانك رسول الله يا محمد صلى الله عليه وسلم اما دي واپس او شهادت دي طرف سيدي وحدانيت اور نبي پاک صلى الله عليه وسلم سيدي رسالت يعني مشرکین مکہ تم پریشانی اندر مشکلات اندر مصیبت اندر کمس مگر صرف اللہ تعالی اور رب چکرن طيب ومشركو زماننا كتاب سبق وليم سان زمانك شرك كرن والشي شركهم دائما في الرخاء والشدة تقول شرك شو دائما كاتي نر سختي مستد يمساتم سهولة تسمش حسن تمساتي يعني يمساتم پریشان حسن حسن تم چكي بس مانگل تمساتي غير الله اسمانگل میں نے فلانیوں میں بچا ہوں ملکیس میں نے فلانیوں میں نے چوچو چی حوال پیروت سے یکر میں سوری حوال مثلا نعوذ باللہ نعوذ باللہ
یہ کت پہ پریشانی حالانکہ مشرقی مکہ پریشانی من صرف رباط سی یوت وچ باقی سوری ڈال پہ نارمل لائف تک مجھ تم نیازا وغیرہ کر تم دچن گوڑ تو دربدری کر اور ازکس زمانس اندر لوگ موجود دورس اندر خوشی کیو غم خوشی کم غم دونونی مجھے اللہ تعالیٰ سے کیا کر شریک ٹھہرا ان کو زیادہ مشکل خطرناک. طیب وہ دلیل قوله تعالی اللہ جل وعلا سن جس فرمان بارک چھو سورة العنکبوت آیت نمبر 65 سندر فَإِذَا رَكِبُوا فِي الْفُلْكِ یہ لیم کتما چھو دخل گسن یہ لیم دخل چھو گسن کتما چھو فلک یعنی سفینہ ناو مرکب یہ لیم کتما چھو گسن فلک پر نیت کیا چھو مراد الفلک تجری یعنی یہ سمندری ناو چھا سن یہ لیم تتما چھو سفر کرن دعو اللہ مخلصین لہ الدین یہ مجھے تنزاد اخلاص سان دعا کرن کمی دور کرن یعنی مخلصی من خالص شد پیور ملاوٹ چلا ایتی آنا اچھنا اکثر بودھا ملاوٹ الٹریشن عبادت اس مجھے الٹریشن ناز جی خالص اوم دوت اتنا جی آپ آپ ترید کی وچ خالص ایم وچ اخلاص شد تو ملاوٹ پلاوٹ ایسی ایم وچ تو صورت الاخلاص یعنی خالص یعنی خالص کس میں عبادت ریاضت یہ کسی خطر کسی آسیم اللہ جل و علا سنی خطر توجہ تو بنا اخلاص یعنی تسبن شد کم سنی خطر اگر جو الٹریشن ایسی دل سندر ایتی اللہ تعالیٰ ستی عبادت ایتی فلان پیغمبر ستی کرن عبادت ایتی فلان اس رتیس بندس رب ستی کرن عبادت جنن تکر عبادت فرشتن تکرن عبادت فهذا الرجل ليس من المخلصين ایچی مخلصان مخلصین ہم اور ایچ کر ربیان کہ جب ساتھ تم سمندری ناون اس کھسن تم ساتھ اس تم ربس خالص مگن شد تم سن بس ربات سیو بس ناز دشن کوڑن کہ سیو چو ارش والے ربا اس بچاو اس مشرکین سابقین کرن اور لہ الدین مانا لہ العبادہ دین کے چھ مراد عبادت اتس یعنی تم سیدیوت خطر جسن دعا کر کہ الدعاء هو العباده دین چھ مراد دین عبادت اور الدعاء هو العباده تم زاد مانگ مانگ اس کرتے ہیں مسج کر رباب اس بچاو اس وہ پریشان سمندر چ لہرو نش ہو جب زاد شام نس بھی انی گٹ مس چھ مثلا سمندری لہری و تم زمان موز اجو زمان کی پر اخری آج سے کی جائے بڑ چھ سن انشاءاللہ کا ٹائٹینک ٹائپ کیو مطلب شپ از یت مس مشن چ انشاءاللہ تم مس ساس کمر ز ساس رومز اور تت مس چھ واری تم لائف ایشورنس اکوپمنٹس تر کن قسم آب گرکس گرک وغیرہ گھر مطلب سمندر تیل تہ سا یہ سیفٹی جاکٹس سیفٹی تم ناو وغیرہ تک اوکے مگر اندر کن رومس مجھ بہت نبر کن کیا امس پی لگان کھین روم تیتہ چمکو اندر کن پی دہل نبر کن رات نبر کن سمندرس مجھ ٹور دگم پکان امس پی لگان پہ دن دار کن گاس کن مطلب تیس حالت باعث اوقات گھن ان مراد ازکس دورس من سہولت زیادہ تر دورس مزہ یہ سہولت یم سات انی گٹ مزہ آسان نائی مز مطلب بیس تم تر زمان مزہ پور واجن ناو زیادہ تم اکی بڑ پہ ناوا کھل کھج ناوا اس مرکبانو سکر تمو جنڈو سی ام موجود کہ ہوک دباؤ یپر تم ٹکری تک بت کر سو تمی سی فریس مز پکن سنا تو تھی پور وغیرہ آن زیادہ تقریباً کھین اور تمہ سات سمندری ناو اندر رات کت سفر انسان کران ہوتا گٹ پش حالت کیا انسان باسان لا الہ الا اللہ مگر تم تمہ سات کیا دیو ربس کو برحال تہند خطر سب ترقی نہ آسنی تمہ سات کم از کم بچنے تم شدت اندر مصیبت تو پریشانی مت کم دیو ناد اللہ سبحانہ تعالیٰ اور لہ الدین تم سن یوت خطر عبادت کرن اور یہ بیانہ کرنے کی بات خوش انسان ہونے کی کیا اس کو اتنے مراد تم سے خلص دین یعنی تم اس عبادت کرنے تم سے کم سے خطر خالص اللہ سبحانہ وتعالی سے خطر مگر فلما نجاہم الى البر یہ ساتھ اللہ تعالی تمہیں بچا ونوس
کُکُن اوسُکھ سوزٕنۍ زٔمیٖن کُن خۄشکَس کُن. اِذا ہُم یُشرِکوٗن, تَمہِ پَتہٕ کیٛاہ ٲس تِہنٛز حالت گژھان؟ تِم ٲسۍ پَتہٕ شِرک کَران بیٚیہِ. یُتھُے پَتہٕ ٲسۍ نہ خۄشکی پٮ۪ٹھ خۄشکی پٮ۪ٹھ آسان, اَتہِ ما ٲس سَمنٛدری لہرَس پریشٲنی کِہیٖنۍ. نہ حظ ہُبل حظ لگ ہا بلاے لاتَس نہ مےٚ اوس أنٛدٕرۍ کِنۍ لات سُنٛدُے کِتھ کٔنۍ گژھان, تہٕ مگر اَمہِ قٕسمٕچ شیطٲنی ٲس تِمن أنٛدٕرۍ تہِ لَبنہٕ یِوان. بہٕ سُبحان اللہ. ییٚتہِ چھِ کانٛہہ بیت اللہ حظ گژھان آز حج بیت اللہ حظ, دَپان حظ ییٚلہِ بہٕ بٮ۪مار بیٚیہِ اوس نہ خانے کانٛہہ مِنہ سُنٛد مُزدٔلِف آسان تہٕ لگاو گرٕ پھوٚن, بہٕ اوسُس پھلٲنۍ دٔپزیو ہُہ تہِ ترٲے زیو یوٗتاہ کَٹھ نیٖزیو, مطلب اکھ گوٚو خٲرات کوٚر رُفتٕے رٮ۪تَس کٔرِتھ کَٹھ مارُن, تَتھ چھُنہٕ ہرٕچ دۄد راتھ ٲسۍ تَن کَٹھٕے گَٹھ مارٕنۍ لُکَن کھیٛاوُن, چاہے بَتہٕ چہِ شَکلہِ منٛز, چایہِ ہِنٛز شَکلہِ منٛز, توٚملہٕ چہِ شَکلہِ منٛز, وَٹ ایٚوَر کیٛاہ تہِ بِریانی کھیٚے تَن دۄہ رات یا وَٹ ایٚوَر کیٛاہ تہِ تَن لیٚدٕر وۄزُل پۄزُل کانٛہہ, ییٚلہِ تہِ رِل اللہ و فی اللہ خٲطرٕ رِد اللہ ہر چھُنہٕ تَتھ کِہیٖنۍ. مگر أڑۍ دَپان نہ حظ پھلٲنی جایہِ گژھِ قبرِ پٮ۪ٹھ, تَتہِ کٔرِنۍ میٛانہِ خٲطرٕ دُعا. پیٖرَس دٔپزِ شوق چھُ بٮ۪مار مکٲے شریٖفَس اَنٛدَر, سُہ حظ آسان موٗدمُت پیٖر, تٔمِس آسان گٔمٕتۍ 4 ؤری موٗدمٕتِس, 5 ؤری موٗدمٕتِس, تہٕ تٔمسٕے دٔپزِ دٔپزِ ہے مٔرِو چھِ خانے کانٛہہ بٮ۪مار تہٕ بُلایہِ لَگہِ اَتہِ کَرناو کینٛہہ سیٚزرَس. یعنی سُبحان اللہ, یہِ چھِ أزِچ حالت, اور أسۍ چھِ اَمِکۍ آینی سمعی گواہ تہٕ شٲہِد. اَتھ برونٛہہ کَنہِ چھِ واریاہو جَجو اَمہِ قٕسمٕچ کَتھ کٔرمٕژ. یہِ چھِ أسۍ فیتا اَکھ, یُتھ عقیٖدٕ اَکھ تِمَن نہ سُہ غیر شرعی عقیٖدٕ, ماشاء اللہ اللہ تعالیٰ کٔرِنۍ خیر ہِدایت تِمَن اَندَر پیوَستہٕ سَپدِوُن. مگر مُشرِقی نہٕ مَکہٕ ٲسۍ نہٕ یِتھٮ۪ن, تِمَن مُصیٖبت ٲسۍ کٔمِس مَنٛگٕنۍ اللہ سُبحانہ تعالیٰ اور رۄب کَرَن بَنان فلم جَوم مِشرِق, یی گوٚو کٔمِس تہِ اِکرِ مَرٕ دِل آنَس تٔمِس آو ضوٚرَس اَندَر, کیازِ کٔمۍ تانۍ دِژ کِرٮ۪کھ نایہِ منٛز دوٚپُن لا تدعوا غیرہ ادعوا اللہ ہو الذی ینجیکم ہو الذی ینجیکم فی البحر, دوٚپنَکھ ہے ییٚلہِ کانٛہہ رۄبَس وَنے بدل کٲنٛسہِ مَنٛگہِ سُے بَچاے بہٕ کَتہِ, کیازِ تِم ٲسۍ سَمنٛدرَس منٛز ٲسۍ تِم بَس پٔٹِکیوٗلَر کٔمِس مَگَر, تِم ٲسۍ دَپان یہِ چھُ تاونُک گَرٕ کَتھ سَمنٛدر پٮ۪ٹھ کوٚت چھُ پار کَرُن, اور تِمَن اوس 15 دۄہ 15 دۄہ 30 دۄہ لَگان تَتھ سَمنٛدرَس تَر پار کَرنَس منٛز, موٹرَس پٮ۪ٹھ پَکان تہٕ پُر تہٕ وَتے ہو اَنٛد سُہ اوس پٮ۪وان مَرکَبانو سۭتۍ اَتھو سۭتۍ پَکناوُن, باسے وٕچھووُکھ ٹاپوٗ کُنہِ جایہِ آی لینٛڈ جٔزیٖر ٹاپوٗکَن, دوٚپُکھ ہے کٔرِو فِلحال تھَکھ ییٚتی, أنِو ناو یُکُن تہٕ شۄنٛگِو تانۍ. آز منٛز چھِ سۄ پریشٲنی ٹاپوٗس پٮ۪ٹھ بیٚیہِ اِنسان سَمنٛدَر منٛز ٲسۍ بۄن تہٕ تَتھ یُس آی لینٛڈ چھُ تَمہِ کھۄتہٕ 100 کِنہٕ 1 کَرور درجہِ بہتر چھُ أمِس پَنٕنۍ آسان شِپٕے, کیٛازِ تَتھ منٛز چھِ تیٖتیٛاہ مطلب کَمفٲٹیبٕل چھِ آسان سۄ. وَننُک مراد چھُ سُبحان اللہ العظیٖم, تِمَن دۄہَن ہٕنٛز شِرکیت چھُ محمد بن عبد الوہاب مُشرِقیٖن ہَسا چھِ, أزِکۍ مُشرِق چھِ تَمہِ کھۄتہٕ زیادٕ خطرناک سُبحان اللہ العظیٖم ایمان والیو. اَوَے چھُ مطلب تصوُر کَرُن, ییٚلہِ پَگاہ ابوٗ جہل عُتبا شیبا رَبیا تٔمِس یی نہ مطلب ییٚمہِ ساتہٕ تِم کھڑا یِن کَرنہٕ, یِن أزکہِ زَمانُک رِیاض احمد ناوُک شخص آسہِ تٔمِس آسہِ پَتہٕ شُنجہِ پَگاہ کَرُن ابوٗ جہل, تَمہِ موٗجوٗب ہو ژٕ چھُکھ اوسمُت دَپان یِتھ پٲٹھۍ پۄختہٕ مُسلمان نبی سردارَس ژٕ چھُکھ اوسمُت مانان صلی اللہ علیہ وسلم, مگر ژےٚ چھُکھ شِرک اَندَر, مےٚ گوٚو سُہ پویِنٛٹ ہیوٚرُے پَہَم آسہِ نہ سُہ نہ دوٚپُس ہے ژٕ وٕچھ میون رِکاڈ, مےٚ چھُ کَتہِ کَتہِ موٚگمُت صرف رۄب سُے یوت أنٛدٕرۍ چھُ مےٚ مَسجِد, مےٚ دوٚپ رۄبا ژٕے یوت بَچہِ ہے, اور یہِ تہِ ہیٚکہِ ابوٗ جہل ؤنِتھ کہِ ہے تٔمِس شوٹَس چھُ ترٛاٹھَن سُہ کھیوٚو کِبرَن, نَتہٕ حظ تٔمِس سٲرٕے پَتہ پوٚز کیٛاہ چھُ اَپُز کیٛاہ چھُ, مگر نبی محمد صلی اللہ علیہ وسلم سُنٛد سردٲری قبوٗل کَرٕنۍ تہٕ پَنٕنۍ سردٲری پَتھَر ترٛاوٕنۍ, أمۍ کِبرَن ژوٚٹ تہٕ روٚٹ کُس ابوٗ جہل. وَنَمَن اوتی کِتاب ہو مےٚ چھِ مال دِوان, ییٚمِس شخصَس نَمَے عمل کَتھ منٛز یہِ دِنۍ کھوٗڑِ تَتھ فَیَقُولُ یا لَیْتَنی لَمْ اوٗتَ کِتابِیا, یہِ کیٛاہ وَنہِ تَمہِ ساتہٕ کہِ وَے کاش مےٚ آسہِ ہا نہٕ حِساب آمُت دِنَے, وَلَمْ اَدرِ ما حِسابِیا, مےٚ آسہِ ہا نہٕ پَیی میون حِساب چھُ کیٛاہ, مےٚ چھا ہور گژھُن کِنہٕ یور گژھُن, اور اَمہِ پَتہٕ کیٛاہ وَنہِ یا لَیْتَہا کیٛاہ نہ تِل قادِیا, وَے کاش وٕنکٮ۪س موت آسُن, بہٕ گوٚژھُس أتی مَرُن مَشرَس منٛز, مَری پَتہٕ کانٛہہ, یا لَیْتَہا کیٛاہ نہ تِل قادِیا, یعنی قزا گوٚژھ وٕنکٮ۪س آسُن, ما أغنا عنی مالیا, کِہیٖنۍ فٲیدہ واتو نہٕ مےٚ پَنٕنۍ مالہٕ. اَمہِ پَتہٕ یُس آیت چھِ اَصلَس یِہوٚے کَتھ کَران ہَلاکا عنی سُلطانِیا, ہلاک کوٚرُس بہٕ پَنٕنۍ زِچرَن, ہلاک کٔمۍ کوٚرُس بہٕ,
یہ ونی ابو جہل عتبہ شیبہ اکثر و بیشتر یم کفاری مکہ چھنا تم اس پانی ونی زانن کہ رسول کریم صلی اللہ علیہ وسلم چھ پزور پیغمبر مگر یم کم چیز رٹ تکبر کبرت یہ تیل چھ امس پیغمبر صلی اللہ علیہ وسلم پت پت پک یہ میانی کھوت مطلب ابو جہل سوچ چھ میانی کھوت ویسے کم چھ لکڑ بچہ مطلب تمس وہ سینز ایم سات کرو یہ دن مے پت پت پکو یعنی اچھا امس پت پت پکو مطلب ابو جہل سن سردری چھ کنی طیب عبداللہ بن عبی بن سلو سلور مدینہ شریف پن بسکین دار اس خزرج خاندان سے تعلق اس تھاون تمس کس بیمار سن اللہ تعالیٰ تمس کس پریشانی تم کیا گو نفاق کیاز ات خزرج خاندان یسن کمس سردری دوں مطلب پن سردار تسلیم کرنے خاطر تم کمس تیار تم کمس تاج یسن لاگو عبداللہ ابن عبی ابن سلول مطلب وجہ تیاری امچ چل مگر یپ کور ہجرت رسول کریم صلی اللہ علیہ وسلم مکہ شریف پہ کھن مدینہ شریف ہمس روزنا بادشاہ ہواس مزہ پن سردری سمبھال لجی ات کن گئی سری کنورٹ ڈائیورٹ محمد صاحب صلی اللہ تعالیٰ علیہ وسلم خلاف ہمس روز اندر سہ نار دز ہے مین کھڑ بجلی مکلے میون سسٹر مکلو ہلک عنی سلطانیہ پن زچرن کورس بہ تباہ تو برباد ہلاک پن منمانیت پنہ قاقل اور بالخصوص پن زچرن سلطانیہ سلطان سلطا اس تسلط میم سود آسان کت پہ بیس پہ نہ حض مجھے زچرن اوے سبحان اللہ سبعۃ یذلہم اللہ یوم لا ذل الا ذلہ تم دت اللہ تعالیٰ ستن پن سائس تل یم دن کہیں تم سی سائے ور آسی تک مزہ اخ ون سلطان عادل سلطان سلطا یہ میں زچر آس مگر انصاف کر اور وہ مجھے مراد کہ سلطان عادل عدل کرن وول زٹ بادشاہ ہمو کیا ون ہلاک عنی سلطانی اس کم کے تباہ تمر بار زچر ابو جیل گس نہ اللہ تعالیٰ رسن قیامت کے دو اس کے منہ مشرکن شرنی کر دن گئی میون نام احمد تھی مے کتنے سے توحید کے اقرار کر تک لٹ تک یعنی ابو جیل تہ شدت مز کمس منگن خالص اللہ تعالیٰ مگر آزک لوک بعض اوقات تم ہمیشہ شرکس در مبتلا تمہیں موجود واللہ تم بائن تم ہمشیرن کورن تو یہ کت چتس تھاون اگر تم اشخاص عقید ون تہ درست گھن پہ مرن ات عقیدس پہ اس شرکس سلت مت آس خلط ملت گھت اس عقید ان اللہ لا یغفر ان یشرک به ویغفر ما دون ذلك لمن یشاء کہ بے شک اللہ سبحانہ و تعالیٰ کہنے مغفرت شرک کرنے والے اس کی اور شرک والے یہ بستے سے تو اس کیا کہتے تو اس کے مغفور مرحوم اللہ سبحانہ و تعالیٰ اور اس انتہا میں جیسا ایسے القاعدۃ الرابعۃ یس القواعد الاربع ایسے پنو سلیبس اس اور یہ دن چور ونی قاعدن اندر کیا تھوڑی اس فکری ڈائریکٹلی انڈائریکٹلی کہ رب سندس دربارس اندر شرک یم چور وی قواعد کا سچ جڑت بالتوحید اللہ تعالی اور نفیش کمچ کر بشرک باللہ بشرک باللہ اوی چھو واللہ العظیم ثم واللہ وباللہ وتاللہ اقسم باللہ قسم جو اللہ تعالی یہ بھی شخص عقیدہ درست ہے والله العظیم قال صلی اللہ علیہ وسلم من يريد الله به خيرا يفقهه في الدين اللہ سبحانہ وتعالی بزید خرق ارادت چکر تب چھ دینک سوچ وچار فہم بد کر ولم يقر صلی اللہ علیہ وسلم یغنیه بالمال او يفقره اللہ تعالی ون نبی کریم صلی اللہ علیہ وسلم یہ کہ من يريد الله به خيرا يغنيه نعوذ بالله هذا لم يقل صلی اللہ علیہ وسلم
نبی کریم صلی اللہ علیہ وسلم ووٚن نہٕ یہِ کیٚنٛہہ کہِ ییٚمِس اللہ تعالیٰ خٲرُک اِرادٕ کَرِ تٔمِس کیٛاہ چھُ پونٛسہٕ دِوان، تٔمِس چھُ مال دِوان، او یُس فقیٖر ہُہ یا تٔمِس چھُ فقیٖر بَناوُن، نہ حظ یہِ چھُ فقیٖر، أمِس چھُ رۄبَن پَسنٛد کوٚرمُت اَوے اَوے چھُ یہِ فقیٖر کیٛازِ أمِس چھُ رۄب تھوٚمُت زیادٕ ٹوٗر، یہِ تہِ چھُنہٕ کرٛایٹیٖریا. او یکوٗن صحت اختہٕ احسن نہ کَرمِن قبل، یا نہ حظ أمِس اوس یوٚتَتھ تانۍ وۄنۍ چھُ أمِس رۄب خٲرُک اِرادٕ کَران، أمِس چھُ وۄنۍ کیٛاہ دِوان، أمِس حظ چھُ ٹھیٖک ٹھاک صحت. او یِم رِدو یا تٔمِس بَنایہِ بیمار، یہِ چھُنہٕ کرٛایٹیٖریا. ایمانُک کرٛایٹیٖریا چھُ دیٖن چٮ۪ن کامٮ۪ن دیٖنُک فہم، اَتھ منٛز چھُ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ کیٛاہ یِوان، سونٛچ، الفق یفقهُ فی الدین، الفق معنی الفہم، الفق معنی الفہم. یِتھ پٲٹھۍ حضرت موسیٰ علیہ السلام دعا کوٚر، رب اشرح لی صدری، رۄبا میون سِنہٕ کٔر وُسعت، یعنی یَتھ منٛز یہِ شرح شرح صدر یَتھ أسۍ وَنان چھِ، وَیَسِّرْ لِی أمری، میانہِ یِم کامہِ چھےٚ نہ دعوت و تبلیٖغ چھِ کامہِ یِمن أنٛدرٕ کٔر مےٚ سہوٗلیت پٲدٕ، وَحْلُلْ عُقدَتَم مِن لِسانی، میانہِ زیٚیہِ ہُنٛد گنٛڈ تراو یَلہٕ، یعنی مےٚ دِ شیٖریٖن زبان، مےٚ دِ سَمجاوَن واجِنۍ زبان. یہِ کوٚر دُعا موسیٰ علیہ الصلوۃ والسلام، اور کیٛاہ زَن یہِ اَتھ مانا کہِ یۄس لُکنت شاید موسیٰ علیہ الصلوۃ والسلامَس کیٛاہ چھُس تٔمِس لۄکچارَس اَندَر تینگُل کَتہِ بوٚر پھیرَن سٕنٛدِ گَرِ ٲسٕس، ییٚمہِ ساتہٕ تٔمۍ چَک کَریو کہِ یہِ کیٛاہ چھُ باسان سُے بَچہِ گوٚژھ نہٕ آسُن یہِ شوٹَس تختہِ تاراج کَرِ کٲشِر پٲٹھۍ، تہٕ پَتہٕ آو نہٕ سُہ ترٛاونہٕ یَلہٕ، ییٚمہِ ساتہٕ تٔمۍ داڑِ ہیوٚت لَمہٕ تہٕ کَرنووُن پھیرَن کیٛاہ. یہِ چھِ طریٖقہٕ لیکھان کہِ کھۄنہِ اوس پھیرَنَس کُس موسیٰ، أمۍ ہیوٚت تٔمِس داڑِ لَمہٕ تہٕ أمۍ کَرنو سعیدی رۄبسٕے بَد، دوٚپُن ہے یار بہٕ نے چھُ ڈٮ۪کہٕ أسۍ تانۍ نیٚبرومُت کٲنٛسہِ تہٕ ییٚمے بہٕ ڈٮ۪کہٕ نیٚبرو روٗس، یہِ کیٛاہ سا گوٚژھ نہٕ آسُن سُے یُس تختہِ تاراج کَرِ کٲشِر پٲٹھۍ یُس أمِس خابہٕ قٕسم. اور بہرحال پَتہٕ چھِ کیٚنٛہہ لیکھان مٲرِخیٖن، پَتہٕ ہَسا یورٕ نار تھاونہٕ یورٕ آیہِ مطلب بَدَل کیٚنٛہہ چیٖز تھاوُن، موسیٰ صٲب ہیٚوان اُکنُے گژھُن، مگر روٚبَس منٛز دَپ تاج چھُ یُکُن گژھُن، کیٛازِ ییٚمِس چھُ ہاوُن کہِ یہِ چھُ بِچور بَچہِ، تہٕ کیٚنٛہہ تہِ چھِ لیکھان اللہ عالم صحت کِژھ چھِ أمِس چھِ. پَتہٕ تُل اَکھ انٛگار اَکھ فہم فے ہے میٖم فہم یعنی تینگُل مُشعل مُشتعل، دَزوُن تینگُل تہٕ بَنیٛاو ٲس، اَتہِ کیٛاہ گوٚو زیر تھوڑا دٔز نہ یَتھ أسۍ کٲشِر پٲٹھۍ وَنہِ کیٚنٛہہ چھِ لیکھان اللہ تعالیٰ عالم، دوٚپُن موسیٰ صٲبنِس دعا کوٚر یہِ وحل عُقدَت تِمَن لِسانی، میٛانہِ زیٚیہِ ہُنٛد گَنٛڈ، یعنی تِمَن ہَسا اوس لُکرَت کَتھ اَنٛدَر زیٚیہِ اَنٛدَر، یہِ چھُ تاریٖخ تاریٖخَس اَنٛدَر لیکھِتھ اللہ عالم، مگر کیٚنٛہہ چھِ کَران اِنکار دَپان نہ پیغمبر چھِنہٕ لُکرَت آسان، أمۍ یہِ کِرام ٲسۍ نہٕ آسان فساہو بلاغتَس کَلام کِس سَمجھَس منٛز ٲسۍ نہٕ آسان گۄڈٕ پٮ۪ٹھٕے کیٛاہ اوکے. اور یہِ تہِ چھُ مُراد تیٚلہِ کہِ رُبا مےٚ دِ زیٚیہِ اَنٛدَر سۄ شیٖریٖنی کہِ کَمہِ موٗجوٗب یفقہوا قولی، یفقہوا معناہُ یفہموا قولی، تاکہِ یِم سَمجھن میون کَتھ باتھ، میون قول، میون اِسلام، میون توحیٖد وَنُن. اور اَوَے چھُ مَے یُریٖدِ اللہ بِہِ خیرا، ییٚمِس سۭتۍ اللہ تعالیٰ خٲرُک کیٛاہ چھُ تھاوُن اِرادٕ تھاوُن، خٲرُک اِرادٕ چھُ اللہ تعالیٰ تھاوُن، تٔمِس کیٛاہ چھُ کَرُن، یفقہوا فی الدین، یعنی أمِس چھُ فِق فہم کَرُن عطا، کَمیُک یہِ چھُ دیٖن چٮ۪ن کامٮ۪ن دۄہ کھۄتہٕ دۄہ کیٛاہ گژھان نزدیٖک نزدیٖک، اور بُرٲیِن کامٮ۪ن کیٛاہ گژھان دوٗر دوٗر کَرُن. اللہ تعالیٰ چھِ دعا کَران اللہ تعالیٰ کٔرِن اَسہِ تہِ توحیٖدٕ زِندگی عطا، اور حقیٖقی معنان اَندَر تھٲے أسۍ اللہ تعالیٰ ایٖمان والٮ۪ن سۭتۍ، رۄبا یِم اَسہِ ظٲہری غلطی چھِ گژھان باطنی غلطی چھِ گژھان رۄبا سُہ کَر اَسہِ نِش دوٗر، رۄبا اَسہِ کٔر مُنزَہ تہٕ پاک گَنہو نِش، رۄبا اَسہِ تُہۍ چھُو سِتیٖر العیوٗب سانٮ۪ن عیوٗبَن کٔرِو سَتٕر، یارب تُہۍ چھُو غفار الذنوٗب سانٮ۪ن گُناہَن کٔرِو یارب مغفرت، تُہۍ چھُو علیٖم بِذات الصدوٗر، رۄبا یِم سانٮ۪ن دِلَن اَنٛدَر مٲقِد تہٕ بُرٕ خیالات چھِ کُنہِ ساتہٕ یِوان یارب تِم کٔرِو اَسہِ نِشی دوٗر. رۄبا محمد صلی اللہ علیہ وسلمَن ہُنٛد شِفاعت سُفٲرِش تھٲیزیو اَسہِ نصیٖبَس میدانہِ محشرَس منٛز، یارب تِہُنٛد حوضِ کوثرٕچ ترٛیش تھٲیزیو اَسہِ نصیٖبَس اَنٛدَر، اور نبی کریٖم صلی اللہ علیہ وسلمَن ہٕنٛز شفاقت تہٕ رفاقت تھٲیزیو محشرَس منٛز تہِ نصیٖبَس، اور فِردوسِل اعلیٰ اَنٛدَر تہِ تھٲیزیو نبی کریٖم صلی اللہ علیہ وسلم سٕنٛدِس رفاقتَس تہٕ شفاقتَس اَنٛدَر اَسہِ، رۄبا یِم اَسہِ اَنٛدَر بٮ۪مار چھِ تِمَن شِفا، رۄبا یِم اَسہِ اَنٛدَر بٮ۪مار چھِ تِمَن شِفا، رۄبا یِم اَسہِ اَنٛدَر پٔتمٮ۪ن عیامَن اَنٛدَر مُسلمان ٲسۍ مَردو زَنو اَنٛدرٕ لۄکٹیو بَڑیو اَنٛدرٕ تَمہِ پَتہٕ گُزرے وفات سَپدے،
ربا تمن کرو مغفرت ربا یل بد اس یم دنیا نیرو اس تک جو مغفرت ربا اس تک جو مغفرت امین یا رب العالمین سبحان ربك رب العزة عما يصفون والسلام على المرسلين والحمد لله رب العالمين سبحانك اللهم وبحمدك أشهد أن لا إله إلا أنت أستغفرك وأتوب إليك وإن شاء الله يسيمت من كتابتي يعني كتابتي سوشو شروط لا إله إلا الله وأدلتها يعني لا إله إلا الله كلمة شروط يمشي اور بیٚیہِ کیٛاہ دٔلیٖل چھِ تَتھ تِم شروٗط آسنَس کیٛاہ یِم چھِ اَمہِ کِنۍ شروٗط تَمچہِ دٔلیٖل کیٛاہ چھِ قرآنو سُنتھٕے ثٲبِت اور اِنشاء اللہ سُہ آسہِ اَسہِ نوٚو اِنشاء اللہ مُستعان لیسَن اور سُہ تہِ گژھِ شرح تَمیُک اِختِصار سان تہٕ وضاحت اِنشاء اللہ آسہِ یعنی مُختصر تہٕ جامع بِاِذنِ اللہِ تعالیٰ عز و جل کیٛازِ زیادٕ طوالت چھِنہٕ طلاب العلمن تہِ پَسنٛد گژھان کِہیٖنۍ اِنشاء اللہ آسہِ یہِ ہسا یہِ بِفضلِہِ تعالیٰ مَنِہِ اختصار صدري ان شاء الله كتابه يسشي شروط لا اله الا الله هذا وصلى الله على النبي الكريم وعلى اله وصحبه اجمعين والسلام عليكم ورحمه الله وبركاته.